مےٚ چھُ گۄڈٕ أچھن تہِ گاش تھوٚکمُت، ییٚتہِ چھا بوزنہِ تو 10:30 بجن۔ اوے مۄکھے، اوے مۄکھے، زَڈ چھِ یے، ژٕ کٔرۍ زِ کٲم ہے، بہٕ گژھٕ أمِس پیٖرَس نِش ہے۔ خبر دَپان سُہ ما آسہِ آز گَری، آز چھُ مطلب وُنہِ چھِ سُلٕے، 10:30 بجے، وُنکٮ۪نَس آسہِ نہٕ تَتہِ رَش کینٛہہ تہٕ بہٕ گژھٕ تٔمۍ سٕے نِش۔ تہٕ کیٛاہ چھِ اَتھ وَنان، اَوا، ژٕ روٗزِ گَرِ ٹھیٖک پٲٹھۍ۔ بہٕ گژھٕ أمۍ سٕے پیٖر صٲبَس نِش۔ شُکُر خۄدایَس کُن، ییٚتہِ چھُنہٕ آز کٕہٕنۍ۔ پیٖر صٲب چھُ کُنُے زوٚن، بہٕ کیٛاہ سا گژھٕ أمِس نِش۔ مگر یہِ مےٚ بوٗزمُت چھُ، یہِ چھُ تَمہِ کھۄتہٕ خطرناک پیٖر۔ أمۍ سٕنٛدۍ یِم تعریٖف مےٚ نٮ۪برٕ بوٗزۍ، یہِ چھُ خطرناک۔ نو، ژٕ دِ نظر کٮ۪ٹل کیٛاہ چھِ أمِس، ژٕ دِ نظر بیٛاکھ کٮ۪ٹل، ژٕ دِ نظر یہِ مِشیٖن، مگر یہِ چھُ واقعی ژۄچہِ پیٖر۔ مےٚ چھُ بوٗزمُت، یہِ چھُ ڈنٛگس کھٮ۪وان 60 لواس۔ صُبحٲے ییٚلہِ یہِ نِندرِ چھُ وۄتھان، 60 لواس چھُ یہِ کھٮ۪وان، اَدٕ چھُ یہِ ڈکار ترٛاوان۔ 60 لواس دۄہس کوٗتاہ آسہِ کھٮ۪وان؟ تُہۍ وٕچھِو صحت کیٛاہ چھُ أمِس۔ یہِ چھُ ذِکرِ منٛز وٕنکٮ۪س، یہِ گوٚژھ نہٕ بوزنُے میٛانہِ کَتھٕ۔ تُہۍ وٕچھِو، یہِ چھُ کیٛاہ پیٖر، لپیٹ کیٛاہ چھُ أمِس پیٖر صٲبَس۔ تہٕ بیٚیہِ وٕچھِو تُہۍ، نہ حظ، تُہۍ وٕچھِو یہِ مِشیٖن۔ مےٚ چھُ بوٗزمُت، یہِ پیٖر صٲب چھُ، أمِس چھِ یِم گٔلۍ، یِم أمِس چھِنہ یِم گٔلۍ، یِم چھِ پھۄکھ دی دی ؤتھمٕتۍ أمِس یِم گٔلۍ۔ پَتہٕ گوٚو یہِ دِلہِ، دِلہِ پٮ۪ٹھ اَننٲو أمۍ مِشیٖن اَکھ۔ یہِ کیٛاہ یہِ مِشیٖن؟ یہِ چھُ پیٖر صٲب ذِکرِ منٛز أمِس، یہِ کیٛاہ ہاوہو تۄہہِ بہٕ یہِ مِشیٖن نا؟ مےٚ چھُ بوٗزمُت، یہِ مےٚ نٮ۪برٕ بوٗز، بہٕ وَنہٕ تۄہہِ تی۔ پَنُن وَنہٕ نہٕ بہٕ کینٛہہ، تۄہہِ شک گژھِ وۄنۍ پَنُن۔ مےٚ چھُ بوٗزمُت، یہِ پیٖر صٲب چھُ ییٚتٮ۪ن دِوان پھۄکھ، یُتھُے یہِ یَتھ پھۄکھ چھُ دِوان، یَتھ بۄٹنَس چھُ دِوان زیٖر، یَپٲرۍ چھُ نیران پھۄکھ۔ تصرُف دار چھِنہٕ کُنی روزان۔ یِم خطرناک تصرُف، ییٚتہِ اوس مشہوٗر تصرُف دار اَکھ، شوڑا وارِ ہُنٛد تصرُف۔ ییٚمِس سُہ گژھِ ہا، تٔمِس اوس نہٕ سُہ یَلہٕ ترٛاوان کینٛہہ۔ سُہ چھُ ییٚمہِ پھۄکہٕ سۭتۍ غٲبٕے گژھان۔ یا باقٕے اوس، جٔنٛدرُک تصرُف اوس، گرٛٹَن ہُنٛد تصرُف، تصرُف دارَن چھُ یہِ یِتھ کٲٹھۍ وٕڈاوان۔ تہٕ وۄنۍ کَرٕ ہا بہٕ أمِس، وۄنۍ ییٚمہِ حاجتہٕ بہٕ پانہٕ آس نا، بہٕ کَرٕ ہا أمِس پیٖر صٲبَس زارٕ پار۔ بہٕ چھُس سٲحِل اَکھ آمُت ژےٚ نِش، مےٚ کَر تہٕ یہِ مسلہٕ حل، مےٚ کیٛاہ دٔلیٖل چھِ، مےٚ کیٛاہ چھُ گژھان ہنٛگ تہٕ منٛگ۔ تہٕ بہٕ کَرٕ ہا أمِس سۭتۍ وۄنۍ کَتھ باتھ۔ تہٕ گۄڈٕ گوٚژھ یہِ جواب دیُنُے نہ، ژۄچہِ پیٖر چھُ، ہنٛگ تہٕ منٛگ چھُنہٕ أمِس ناو پیوٚمُت ژۄچہِ پیٖر کینٛہہ۔ تُہۍ وٕچھِو پلیٹ، یہِ مۄکلٲے ٲدۍ پٮ۪ٹھ أمۍ یِم ژۄچہِ کھٮ۪تھ۔ 60 لواس چھُ مےٚ بوٗزمُت چھُ ڈنٛگس کھٮ۪وان۔ وۄنۍ کَرٕ بہٕ أمِس سلام گۄڈٕ۔ السلام علیکم پیٖر صٲب۔ وعلیکم السلام۔ ہے موجے، ہتے موجے۔ مےٚ بوٗز تَتہِ ژٕ درٛاوُکھ گرِ، مےٚ لٔج پتہ ژےٚ کیٛاہ۔ وَن، وَن کیٛاہ کَمہِ خٲطرٕ آوُکھ؟ پیٖر صٲب، سٲحِل چھُس ژےٚ نِش آمُت، أکِس حاجتس چھُس ژےٚ نِش آمُت۔ مےٚ کیٛاہ حظ چھُ یَتھ اَتھس یِوان دٔچھنِس کَشُن، یَتھ کیٛاہ دٔلیٖل چھِ، یَتھ دِتہٕ نظر۔ پیٖر صٲب چھُ بَڑٕ خطرناک۔ گوٚبریا چھُ اَصٕل، یہِ نہ چھَنہٕ خراب کَتھا۔ گۄڈٕ چھُس نہٕ بہٕ یہِ ٲسٕے ژےٚ یہِ کَتھ وَننی۔ تہٕ چھِ اَصٕل کَتھ، ژےٚ یِنے پونٛسہٕ، اگر کُنہِ جایہِ پونٛسہٕ آسی نا، ژےٚ یی پونٛسہٕ۔ کھوورِس اَتھَس چھُ یا دٔچھنِس؟ نہ حظ، یَتھ حظ دٔچھنِس۔ کِہیٖنۍ چھُنہٕ پَرواے، ژےٚ یی نِشے پونٛسہٕ واریاہ۔ پیٖر صٲب، یَتھ کھوورِس اَتھَس تہِ یِوان کَشُن، یہِ کیٛاہ دٔلیٖل چھِ؟ دۄنوٕنی اَتھَن چھُ کَشُن، ژےٚ چھے نریگا پونٛسہٕ چھی نا، اہن۔ واریاہن اکاونٹن منٛز گٔے نا تِم، تِم یِم سٲری، ژےٚ یی واریاہ پونٛسہٕ۔ شُکُر خۄدایَس کُن ہسا بہٕ نیرٕ۔ مگر مےٚ پیٚیہِ اکھ کتھ بیٚیہِ یاد، اصلی روٗد مےٚ أمِس وننَے۔ وُلٹہٕ پیٖر، أمۍ تُج مےٚ تٔچھنہِ۔ پیٖر صٲب، بیٚیہِ اکھ کتھ، مےٚ کیٛاہ حظ چھُ شانن تہِ منٛزٕ یِوان کَشُن؟ ژےٚ چھے شانن، ژےٚ چھے سٲرسٕے کَشُن، ژےٚ چھے کھشُر، ژےٚ چھُے کھشُر۔ تیٖر وٲلِس ہٮ۪تھ دوا، سُہ کر، ژٕ نٮ۪بر نیرِ نہٕ پانٛژن دۄہن کینٛہہ۔ نرِ زنٛگہٕ پھٕڑاونے، ژےٚ چھُے سٲرسٕے پانس کھشُر۔ بہٕ ترٛاوتھ یَلہٕ، نیر، نیر۔ یہِ آو یوت بٮ۪مٲرۍ ہٮ۪تھ مےٚ۔ ہے، ہے، وۄژھ تھوٚد۔ یہِ نیر ژٕ نٮ۪بر۔ نیر نٮ۪بر۔ نیر ژٕ نٮ۪بر۔ تُہۍ بنووٕ یِمن پیٖرن۔ پیٖر صٲب، بہٕ حظ سنٛبھالہٕ یہِ پانہٕ۔ نیر، نیر، تھاو بہٕ سنٛبھالہٕ پانہٕ۔ نیر ژٕ، نیر ژٕ۔ پانٛژن دۄہن نیٖرزِ نہٕ نٮ۪برٕے۔ ژےٚ پیٚنی بازار، ژےٚ پھٕٹرایی کانٛہہ نرِ زنٛگہٕ۔ نیر، نیر سا وۄتھ۔ خۄدایا، یہِ چھُ پٔزۍ پٲٹھۍ ژۄچہِ پیٖرٕے۔ خۄدایا، خۄدایا رحم، خۄدایا رحم، خۄدایا رحم۔